دام تہِ چیٚیِو، تۄہہِ آو سمجھ؟ ترٛیشہِ دام تہِ چیٚیِو اور اصل پٲٹھۍ بِہِو، وُشنیر تہِ کٔرِو، مگر قرآن شریف ؤٹۍزیو برونٛٹھ کنہِ۔ قرآن شریف تفصیٖل سان اگر پٔرِو، سُہ چھُ زیادٕ فٲیدٕ۔ کیٛاہ چھُ؟ اور باقین دۄہن تہِ گژھِ قرآن شریف کم از کم فرماوان یوٗت اتھ ساتھ کر چھِ بانگہِ برونٛٹھ قرآن شریفس۔ اور یہِ گژھِ کوٗشِش کرٕنۍ اتھ قرآن شریفس، یہِ چھُ خۄداے سُنٛد کلام۔ اور اتھ چھِ فضیلیت، یہِ چھُ أچھن منٛز اثر دِوان، یہِ چھُ دِلس منٛز اثر دِوان، یہِ چھُ زبٲنۍ پٮ۪ٹھ اثر دِوان۔ اور اسہِ ترِ نہٕ فِکرے یہِ کوتاہ چھُ سانہِ خٲطرٕ۔ اللہ تعالیٰ ہیٚچھِ اَمیُک وَنان، کروا کوٗشِش انشاءاللہ۔ وِتُر پٔرِتھ انشاءاللہ نیٖرِو انشاءاللہ اصل پٲٹھۍ۔ اور پننِس گرس منٛز گٔژھِو اور قرآن شریف کھوٗلِو، یہِ چھُ موقعہٕ خۄداے سٕنٛدِ اتھ کِتابہِ ہٕنٛز گژھِ پرٛٮ۪تھ دۄہ زیارت کرٕنۍ۔ پرٛٮ۪تھ دۄہ گژھِ زیارت کرٕنۍ۔ انسان چھُ نرمان، انسان سُنٛد دِل چھُ نرمان، انسان سُنٛد دِل چھُ آبٕے گژھان۔ کیازِ یہِ چھُ خۄداے سٕنٛز کِتاب۔ اللہ تعالیٰ دپان، مےٚ دِژو یہِ پہاڑن پٮ۪ٹھ، پہاڑو تہِ ژول نہٕ کینٛہہ، کُلیو تہِ ژوٚل نہٕ کینٛہہ، مگر پتہٕ کٔر مےٚ اتھ جاے انسان سٕنٛدِس کتھ؟ سیٖنس منٛز۔ توے چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ الحمدللہ۔ اور بیٚیہِ پیوٚو مےٚ یاد، یہِ چھُ دارِ ارقمُک رسیٖد بُک اسہِ نِش آمُت الحمدللہ۔ اور یہِ دارِ ارقم چھُ میٖرس منٛز دارالعلوم، امیُک چھُ واریاہ اَسہِ حق، تِکیازِ ییٚلہِ نہٕ یتھ ترٛالس منٛز ٲسۍ سٲری لٔگۍ مٕتۍ کتھ کُن، دُنیہٕچہِ تعلیٖم کُن، ییٚلہِ نہٕ ییٚتہِ کانٛہہ حافظٕے اوس، پتہٕ کوٚر الحمدللہ۔